من أطاعني فقد أطاع الله، ومن عصاني فقد عصى الله. وقال تبارك وتعالى في شأن حبيبك الكريم: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. محبت تہٕ عقیدٕ احترام پران سٲری درود شریف پران، اللهم صل على محمد وعلى آل سيدنا محمد وأصحابه. صلاة وسلاما عليك يا رسول الله، صلاة وسلاما عليك يا حبيب، صلاة وسلاما عليك يا خليل الله، وعلى آلك وأصحابك يا نور من نور الله. وقال شيخنا شیخ نور الدین نورانی رحمت اللہ تعالیٰ علیہ، عٲرفو لتھ دِژٕے راحتس، دم دم ہورُکھ عشقنہِ خوٗن، مُدُر مٮ۪وٕ چھی ندامتس، وُنہِ پیوم ژٮ۪تس گرٛکہِ وِزِ نوٗن۔ چھُ سُے آباد ییٚمِس آسی نگاہِ محمد عربی۔ چھُ سُے آباد ییٚمِس آسی نگاہِ محمد عربی، تٔمِس منہو پران آسی ثنائے محمد عربی۔ چھُ سُے آباد ییٚمِس آسی نگاہِ۔ یِم پتھ کُن چھِ، تُہۍ یِیِو سٲری برونٛہہ پہن، مہربٲنی کٔرِتھ۔ کینٛژس کالس تھٲیِو توجہ، مہربٲنی کٔرِتھ۔ یِیِو سٲری برونٛہہ پہن صفن منٛز۔ چھُ سُے آباد ییٚمِس آسی نگاہِ محمد۔ ہتو پانو کمیُک چھی غم، چھُکھے باہوش ژٕ روز بادم۔ ہتو پانو کمیُک چھی غم، چھُکھے باہوش ژٕ روز بادم۔ شہنشاہ چھُکھ اگر آسکھ گدائے محمد عربی۔ شہنشاہ چھُکھ اگر آسکھ گدائے محمد عربی۔ چھُ سُے آباد ییٚمِس آسی نگاہِ۔ یہِ چھُ صوفیانہٕ نعت، صوفین نعت شریف ووٚنمُت۔ لہذا لولہٕ سان پٔرۍزیو۔ بہٕ پرٕ نہٕ سٲری بند کینٛہہ، کینٛہہ بند پرٕ بہٕ، یِم ضوٚرتھ چھِ وٕنکیٚنس۔ اگر تس سۭتۍ رٔلِتھ چھی من، چھٔلِتھ تھاو دِل بنکھ ادٕ سوٚن۔ اگر تس سۭتۍ رٔلِتھ چھی من، چھٔلِتھ تھاو دِل بنکھ ادٕ سوٚن۔ وٕچھکھ پانس ؤلِتھ ہیٚرِ بۄن، ردائے محمد۔ عربی چھُ سُے آباد ییٚمِس آسی نگاہے۔ تٔمِس منہو پران ٲسی ثنائے محمد، عربی چھُ سُے آباد ییٚمِس آسی نگاہے محمد۔ یہِ نو ابلیس دپی آذان کری مغرور مشی فرقان، تمیُک تلقین ژےٚ چھی عیان منائے محمد، عربی چھُ سُے آباد ییٚمِس آسی نگاہے۔ یا اللہ، سانٮ۪ن گناہن مغفرت، از بیمارن شفا، حاضر بیمارن شفا، سٲیِل بیمارن شفا، سون منگُن قبول، سٲنِس منگنس اجابت، سٲنِس پرنس اجابت۔ خدایا، حاضرین تھاوُکھ سلامت، یہِ بستی تھاوُن آباد۔ خدایا، یِمن علماءن ہُنٛد سایہِ پوشناو۔ وصلی اللہ تعالی علی خیر خلقہ محمد وعلی آلہ واصحابہ اجمعین برحمتک یا ارحم الراحمین۔ محترم المقام، واجب الاحترام، ذی عزت مفتی سید شریف الحق بخاری صاحب، مولانا انجینئر عمر عطاری صاحب، انتظامیہ کمیٹی، امام و خطیب جامع مسجد ہذا، بزرگان ملت اسلامیہ، عزیز نوجوانو، با پردہ نشین خواتین، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اسہِ یُس موضوع منتخب آو کرنہٕ، أسۍ کرو تٔتھۍ پٮ۪ٹھ کتھ، مگر اتھ موضوعس بیان کرنس لگن 3-4 گٲنٛٹہٕ۔ أڑِس گٲنٛٹس اندر یہِ موضوع اختتام کرُن، خٲلی اوٚڑ گٲنٛٹہٕ روٗد، تہٕ لہذا بہٕ یِمہٕ ڈائریکٹ موضوعس پٮ۪ٹھ۔ اسہِ چھُ موضوع اسلامس اندر نظام عبادت، کانسیپٹ آف عبادت ان اسلام۔ عبادتُک تصور، عبادت، صحیح طریقہٕ عبادت کرٕنۍ اسلامس اندر۔ نماز تہِ چھِ عبادت، ؤنِو ببڑ، نماز تہِ چھِ، روزٕ تہِ چھِ عبادت، حج تہِ چھِ عبادت۔ لیکن أسۍ ونو نہٕ یہِ کہِ نسا محض نمازٕے یٲژ چھِ عبادت، بلکہِ باقٕے یِم تہِ چیٖز چھِ، یِم خۄداے سٕنٛدِ وتہِ منٛز کرو، تِم تہِ چھِ عبادت۔ لہذا یہِ تصور انُن پننِس دِلس اندر، گۄڈٕنیتھ چھُ سمجھُن اسہِ عبادت کتھ چھِ ونان، نماز کتھ چھِ ونان۔ یُس طریقہٕ فرمو رسول رحمتن صلی اللہ علیہ وسلمو، سُہ طریقہٕ چھِ أسۍ اپناوان پننہِ زندگی اندر۔ أسۍ چھِ دپان نہ، وُنہِ ٲسِو تُہۍ بوزان یا وُنہِ کہِ پتہٕ یِن عٲلِم، تُہۍ صبحن ییٚمہِ ساتہٕ تُہۍ صبح فجر چھُ آسان، وُنکیٚس چھِ کۭتیاہ لُکھ یتھ مسجدِ منٛز، صبحٲے کۭتیاہ چھُ یتھ مسجدِ منٛز تُہۍ آسان؟ ترٛےٚ نفر یا ژور نفر۔ توے فرمو اکھ حدیث پاک نبی رحمتن صلی اللہ علیہ وسلم فرمووُکھ، یوشک الامم، یُس ہسا یہِ میٲنۍ امت چھےٚ، یِمن پٮ۪ٹھ یی اکھ زمانہ۔ کٔرِو کتھ، کیٛاہ یی؟ مسجد بناون یِم تھزٕ تھزٕ، مسجد سجاون، مسجدن دِ زخرفن، مگر وہی خرابہا، مگر نماز آسن نہٕ کُنہِ۔ ڈاکٹر علامہ اقبال، پٔرِو بڑے، رحمت اللہ علیہ۔ These are the pious words of doctor علامہ اقبال۔ سُہ فرمان، مسجد مرثیہ خواں ہے، مساجد بنایت مرثیہ خواں ہے کہ نمازی نہ رہے۔ تم نماز کتہِ روٗد؟ یُس تصور عبادت چھُ، کانسیپٹ آف عبادت ان اسلام، اسلامس اندر عبادتُک کنسپٹ یُس چھُ، یہِ چھُنہٕ وُنہِ سمجھی آمُت۔ اکھ صحیح حدیث چھُ بخاری شریفس اندر، بوزوا، تُہۍ سٲری تھٲیزیو توجہ، یتھ حدیث جبریل تہِ چھِ ونان۔ شاباش، کیٛاہ چھِ ونان؟ مےٚ لگہِ واریاہ وقت۔ اگر بہٕ تارٕ تۄہہِ فکرِ یہِ نظامِ عبادت یُس چھُ اسلامس منٛز، شاباش، کتھ منٛز؟ گۄڈٕ چھنہٕ اسہِ پتہ اسلام کیٛاہ۔ اسہِ چھُنہٕ وُنہِ پتہ اسلامُک تعارف کیٛاہ چھُ۔ رۄب فرمان، the best religion before Allah only Islam۔ اگر خدایس نزدیک پسندیدہ دین چھُ کانٛہہ، ؤنِو ببر، سُہ چھُ دینِ۔ Any person desire any other way۔ کانٛہہ شخص کرِ اختیار بدل کانٛہہ وتھا۔ تُہۍ وٕچھِو کۭتیاہ اشخاص یِن، تِم کم وتہٕ وننو تۄہہِ۔ یتھ گٔیہِ وتہٕ، شاباش، یتھ گٔیہِ۔ توے ووٚن أکۍ عاشقن، دوٚپُن، ژےٚ دِتُتھ فتنن فسادن سگ۔ شاباش، ژےٚ دِتُتھ فتنن، کٔرٕتھ آدمیت بدنام۔ شاباش، کٔرٕتھ آدمیت، ژےٚ ٲسی باقٕے کھیٛاناوٕنۍ۔ شاباش، ژےٚ ٲسی باقٕے، بنیاکھ شاہمار ہا انسانو۔ ژٕ اوسُکھ گاٹہٕ جارُک نوٗر۔ شاباش، ژٕ اوسُکھ، بنیاکھ نار ہا انسانو۔ ادٕ امہِ سۭتۍ کیٛاہ گوٚو؟ ژٕ سجاوکھ مساجد۔ ژٕ سجاو گۄڈٕ پنٕنۍ مسجد۔ ؤنِو سبحان اللہ۔ یتھ مسجد متعلق ووٚننے، بہٕ یوت چھُسے نہٕ ونان، اتھ متعلق چھُے قرآن ژےٚ ونان۔ بہٕ یوت چھُسے نہٕ ونان، اتھ متعلق چھُے پیغمبر آخر الزمان۔ ؤنِو ببڑِ، آقائے احمد محمد رسول اللہ۔ تصور عبادت ییٚلہِ بوزُن چھُ موضوع، ییٚتہِ چھُوا؟ حدیث جبریل پٔرۍزِ یورٕ گژھُن۔ عرض آو کرنہٕ، یا رسول اللہ صلی اللہ علیہ وسلم، اسہِ ون تہٕ از نماز کتھ چھِ ونان؟ نماز، اکھ گٔے نماز، یہِ چھِ نماز۔ یِتھے پٲٹھۍ پوٚر رسول کریمن، پٔرِو ببڑ صلی اللہ۔ اسہِ چھِ ونان، صلوا کما رأیتمونی اصلی۔ نبی صٲبو فرموو، تِتھے پٲٹھۍ پٔرِو نماز۔ کر کتھ؟ تِتھے پٲٹھۍ پٔرِو، یِتھ پٲٹھۍ بہٕ وٕچھُس پران نماز۔ وَنہٕ چٲنۍ نماز چھا رلان تاجدار سٕنٛزِ نمازِ سۭتۍ؟ کتھ کر؟ چٲنۍ نماز چھا رلان شہید کربلا سٕنٛزِ نمازِ سۭتۍ؟ نہ، کتھ وَن۔ چون سجدٕ رلیا امام حسین سٕنٛدِس سجدس سۭتۍ؟ نماز تہِ چھُ پران۔ کر کتھ؟ نماز تہِ چھُ، یہِ چھُ تصور تۄہہِ مےٚ اَنُن۔ یہِ تُہۍ یوت چھُنہٕ کینٛہہ، تۄہہِ دوٚپوٕ وَلہٕ وۄنۍ پرواے نا کینٛہہ، یہِ ژاو مسجدِ۔ شاباش، کوٚت ژاو؟ أمۍ کیٛاہ لٲج؟ تُہۍ نے کتھٕے کران چھِو نا۔ کیٛاہ لٲج؟ أمۍ کوٚر اللہ اکبر، وَلہٕ أنٛدرٕ کنہِ پٔرٕن نماز، وَلہٕ یہِ چھا عبادتُک تصور، ییٚلہِ یہِ نٮ۪بر نیران چھُ۔ شاباش، ییٚلہِ أمۍ سٕنٛدۍ نیٚبرٕ أسۍ کرتوٗت چھِ وٕچھان، ییٚلہِ ہمسایہِ دٲری منٛز وٕچھان چھِ، أمۍ سُنٛد رہن سہن کیُتھ چھُ تہٕ وۄتھُن تہٕ بِہُن کیُتھ چھُ۔ آو اکھ صحابی اکھ، عرض کوٚرُن، یا رسول اللہ، پَر سا بڑِ بڑِ درود۔ مےٚ حظ چھِ ہمسایہِ دٲری منٛز اکھ خاتوٗن اکھ۔ شاباش، مےٚ چھےٚ، کتھ کٔرِو، مےٚ چھےٚ تیٖژاہ عبادت ناز کٲنۍ کران یا رسول اللہ، تیٖژاہ نماز ناز کٲنۍ پران یا رسول اللہ صلی اللہ علیہ وسلم، مگر تاجدارو، زبان چھس مےٚ پٮ۪ٹھ۔ اللہ، زبان چھس۔ تاجدار فرمائے، پرواے نہٕ کینٛہہ، نماز چھےٚ پران۔ فرمونس، میانہِ صحابیو، وہی فی النار۔ سُہ ٲسِن یورٕ گژھوُنُے جہنمس۔ کوٚت؟ کوٚت؟ ادٕ ژٕ چھُکھ لوٚگمُت بدل چیٖزس کُن۔ ژٕ چھُکھ سجاوٹس کُن لوٚگمُت۔ ژٕ چھُکھ دپان بس، ژٕ چھُکھ وجوٗدس نیٚبٕرۍ کِنۍ سٔنِتھ۔ تُہۍ نے چھِو کتھٕے کران۔ ژٕ چھُکھ سجاوٹس پٮ۪ٹھ۔ اتھ چھُ واعظ محمود فرماوان، پٔرِو بڑِ رحمت اللہ علیہ۔ اکھ چھُ، پٔرِو بڑِ۔ کھوژُن گوٚو خۄدایس، کتھ گژھِ ونٕنۍ کھوٗلِتھ۔ دوٚپُن، یوٚدوَے ژٕ چھُکھ آبدار زُو۔ ؤنِو بڑِ بڑِ، یوٚدوَے ژٕ چھُکھ۔ أسۍ کیٛازِ چھِ یِمے صوفیانٕنۍ کلام؟ یِمن منٛز چھُ پٔزۍ پٲٹھۍ سُہ سِرِ اسرار۔ تِم رموزات۔ ییٚتہِ چھُوا؟ توے ووٚنُے، دوٚپُن، ذِکرِ پننے مس گٔژھِتھ یَس فِکرِ ترِ اصلٕچ نماز۔ وَن، یہِ کۄس نماز؟ یہِ چھُے نہٕ تٔمۍ پانہٕ ووٚنمُت۔ یہِ نہٕ ژٕ دَپَکھ، یہِ چھُ صوفیانہ کلام نا مولوی صٲب۔ ہے، بہٕ مانَے نہٕ یہِ کلام۔ اگر نہٕ ژےٚ یہِ کلام، ژٕ چھُکھ نہٕ نبی صٲبُن حدیث مانان۔ یہِ چھُ تاجدار سُنٛد حدیث۔ کٔرِو کتھ، کیٛاہ چھُ؟ أسۍ چھِ ہر وِزِ ونان، اَسہِ چھِ تمام مُخٲلِف۔ تمام کٔشیٖر چھےٚ مُخٲلِف۔ ہے، یِم چھِ ونان صوفیان ہٕنٛدۍ کلام۔ کٕمن ہٕنٛدۍ؟ اَسہِ چھُ تاجدار سُنٛد حدیث گواہ۔ عرض آو کرنہٕ، تاجدار نماز کتھ چھِ ونان؟ کٔرِو کتھ حظ۔ نماز؟ بوٗزوا؟ بوٗزوا؟ ہاں؟ بوٗزوا نماز کتھ؟ نمازِ ہُنٛد روح چھُ کیٛاہ؟ توے ووٚن ڈاکٹر علامہ اقبال۔ پٔرِو بڑِ بڑِ۔ بڑِ پہن پٔرِو رحمت اللہ۔ کُس ڈاکٹر علامہ؟ دوٚپُن، شوق تیرا اگر نہ ہو میری نماز کا امام، میرا قیام بھی بے حجاب، میرا سجود بھی بے حجاب۔ کٔمۍ ووٚنُے؟ کٔمۍ ووٚنُے؟ ژےٚ ووٚنُے یہِ صلوا کما رأیتمونی اصلی، تِتھے پٲٹھۍ پر نماز، یِتھ پٲٹھۍ نبی نازنیٖن وُچھُن پران۔ یہِ چھُ حدیث۔ شاباش، یہِ چھُ۔ وَلہٕ بہٕ وَنہٕ یا نماز کِتھ پٲٹھۍ پرکھ۔ وَن یا۔ أمۍ صحابین کوٚر عرض، یا أمۍ فرشتن کوٚر عرض، عرض کوٚر، یا رسول اللہ صلی اللہ علیہ وسلم، نماز کتھ؟ تۄہہِ چھُوا زانٛہہ بوٗزمُت؟ تۄہہِ چھُوا زانٛہہ بوٗزمُت؟ تۄہہِ کیٛاہ ووٚنمُت نماز؟ اللہ اکبر، ثنا، الحمد شریف، ضمہِ سوٗر، رکوع، سجدٕ، بس۔ یہِ چھُوا بوٗزمُت؟ أمۍ کیٛاہ کوٚر عرض؟ نماز کتھ چھِ ونان؟ نماز۔ اخبرنی عن الصلاۃ۔ نماز کتھ چھِ ونان؟ تاجدارن فرموس، نماز چھِ زٕ حالت۔ کٔژ؟ پٔرِو آز یِہوٚے نماز، بہٕ مانہٕ۔ ژٕ چھُکھ تُلان رفع دینس پٮ۪ٹھ لڑٲے۔ ژٕ چھُکھ آمیٖنس پٮ۪ٹھ تُلان لڑٲے۔ اکھ چھِ ونان رفع دین کوٚرُکھ، بیٛاکھ چھِ ونان کِہیٖنۍ کوٚرُکھ نہٕ۔ تُہۍ نہ چھِو کتھٕے کران۔ اکھ چھِ دپان آمیٖن کوٚرُکھ، بیٛاکھ چھِ دپان آمیٖن کوٚرُکھٕے نہٕ۔ اگر ژٕ حدیثس سند کر، سبحان اللہ۔ جب امام آمین کہے تو تم بھی آمین کہو، تاکہ تمہارا آمین فرشتوں کے آمین کے موافق ہو جائے۔ وَن فرشتہٕ کِتھ پٲٹھۍ چھُ آمیٖن؟ سوال چھا کِنہٕ؟ ژےٚ چھُے نہٕ تصور سُہ کینٛہہ۔ ژےٚ چھُے نہٕ أمِس سپرٹ یِوان اَتھِ۔ ژےٚ چھُے نہٕ اَمیُک روح یِوان اَتھِ کینٛہہ۔ بوزان چھُوا؟ نماز کتھ چھِ؟ تُہۍ ؤنِو بڑِ بڑِ، نماز۔ ہُم کیٛاہ ووٚن؟ ذِکرِ پننہِ۔ ذِکرِ مس گٔژھِتھ یَس فِکرِ ترِ اصلٕچ نماز۔ یورٕ چھُ کران عرض حضرت جبریٖل، یہِ چھُ دُزانو بیوٗٹھمُت تاجدارس۔ أمۍ لٲگۍ سوال کرٕنۍ۔ شاباش، کیٛاہ؟ اتھ نیرِ، یہِ چھُ حدیث جبریٖل۔ أمۍ کس پرُژھ سوال؟ شاباش، تیز تیز۔ أمۍ کس پرُژھ سوال؟ عقیدس گژھیو پختگی اتہِ۔ یُس تۄہہِ ونہِ نبی چھُ ان پڑھ، یُس تۄہہِ ونہِ نبی چھُ الِٹریٹ، یُس تۄہہِ ونہِ نبی چھُ نہ زانن وول، ؤنِو أمِس مُتعلِق کیٛاہ ؤنِو تُہۍ؟ أمۍ سٕنٛز نماز گژھِ؟ ہے، کتھ نَے چھُنہٕ کرٕنۍ۔ نماز گژھِ؟ یُس تۄہہِ وۄنۍ تاجدار چھُ نہ زانن وول، تاجدار چھُ الِٹریٹ، حضوٗرس چھنہٕ خبرٕے، حضوٗر چھُ بے خبر، تٔمۍ سٕنٛز نماز پرٕنۍ، سُہ امام بناوُن، میں کہہ رہا ہوں، اس کے پیچھے نماز پڑھنا جائز ہی نہیں ہے۔ اس مسجد میں نماز پڑھنا جائز ہی نہیں ہے۔ میں کہہ رہا ہوں، نبی چھُ ان پڑھ۔ کٔرِو کتھ، نبی چھُ، مگر دُنیا ان پڑھ، حضوٗرن چھُ دُنیاہس منٛز کٲنٛسہِ نِش پوٚرمُت۔ ہاں، میں مان رہا ہوں، میں مان رہا ہوں، لیکن لُکو کیٛاہ ووٚن؟ حضوٗر چھُ ان پڑھ، حضوٗر چھُ بے خبر، حضوٗرس چھنہٕ پتہٕے۔ ہے نعوذ باللہ، ییٚمۍ ژےٚ ووٚننَے نماز کیٛاہ چھےٚ؟ کر سا سبحان اللہ۔ سوالس دِ جواب، بڑِ پکر سبحان اللہ۔ تصور چھُنہٕ وُنہِ، concept of عبادت in Islam۔ یہِ چھُے نہٕ وُنہِ کُنہِ منٛز۔ أسۍ چھِ دَپان بس نٮ۪ماز۔ ہے، مگر گۄڈٕ وٕچھ ژٕ نٮ۪مازِ ہُنٛد پِوِٹ چھےٚ کیٛاہ؟ نٮ۪مازِ ہُنٛد رس چھُ کیٛاہ؟ نٮ۪مازِ ہُنٛد مغز چھُ کیٛاہ؟ نٮ۪مازِ ہُنٛد طریٖقہٕ چھُ کیٛاہ؟ نٮ۪ماز کِتھ پٲٹھۍ یی نٮ۪ماز عروجس؟ الصلاۃ معراج المؤمنین، یہِ کِتھ پٲٹھۍ بنہِ معراج؟ از بوز ژٕ، یہِ کِتھ پٲٹھۍ بنہِ معراج؟ ژےٚ چھُے کنسپٹ غلط۔ ژٕ چھُکھ غلط طریٖقہٕ یِوان پیش۔ نہ چھُے ژےٚ سُہ علم۔ بوزان چھُوا؟ ژٕ کر حق پیش۔ حضوٗرن چھُنہٕ دُنیاہس منٛز کٲنٛسہِ نِش، کٔرِو کتھ، پوٚرمُت۔ اگر نبی میتھ پرے، ساینس وول وۄتھے پگاہ، حضوٗرس چھِنہٕ ساینسٕچ خبر کینٛہہ۔ تۄہہِ توٚروا فِکرِ؟ اگر حضوٗر فزکس پرے، ییٚتہِ چھُوا؟ بیٛاکھ کیمسٹری وول ونہِ ہے، حضوٗرس چھَنہٕ کیمسٹری پتہ کینٛہہ۔ مےٚ دوٚپمَس، میانہِ خۄدایہِ، تیٚلہِ کیٛاہ؟ دوٚپُن، الرحمن علم القرآن خلق الانسان۔ دوٚپُن، توے دوٚپ مےٚ، دُنیاہس منٛز گژھِ نہٕ یہِ کٲنٛسہِ نِش پرُن۔ یہِ چھُ مےٚ پرنٲوِتھ سوزمُت۔ أمِس چھُس پرناوان بہٕ پانے۔ حضوٗرس چھُس تعلیٖم پانے۔ مےٚ گوٚو نہٕ یہِ تہِ برداشت۔ مےٚ گوٚو نہٕ۔ حضوٗر کیٛاہ کرِ یاد؟ مےٚ اوس تاجدار سٲلِم 30 سپار تُلے، یہِ ترٛاوے سیٖنے مُبارک۔ ژٕ کیٛاہ وَنان ییٚتہِ؟ ژےٚ ووتُے اوترٕ تام وَنان، نبی الامی، حضوٗر چھُ اَن پَڑھ، حضوٗر چھُ اَن پَڑھ۔ سوال کوٚر جبریٖلن۔ کٔرِو کَتھ، سوال کوٚر؟ ٹیچر چھُنہٕ جبریٖل۔ نہ، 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 نہ۔ سوال کوٚر جبریٖلن، ژےٚ نے چھُنہٕ یہِ حدیثٕے وُنہِ سمجھ۔ ژےٚ چھُے بُخٲری شریٖف پٔرمٕژ۔ ژےٚ نے چھُنہٕ یہِ حدیثٕے آمُت سمجھ۔ سوال کٔمۍ کوٚر؟ پیغمبر صٲب وَنہِ، I don't know، میں نہیں جانتا ہوں، مےٚ چھے نہٕ اَمِچ خبر کینٛہہ۔ جبریٖلن کوٚر سوال، یا رسول اللہ، پٔرِو بَڑٕ صلی اللہ، مےٚ وَن تہٕ حض نٮ۪ماز کیٛاہ گٔے؟ تُہۍ چھِوا سارنٕے بوزان؟ نٮ۪ماز؟ وٕچھ سا نبی رحمت صلی اللہ علیہ وسلم کیٛاہ یورٕ فرماوان۔ کُس؟ یہِ نا کون؟ مےٚ دوٚپمَس، میانہِ نبی، اگر وۄنۍ مسجد کرکھ تیار، اگر وۄنۍ مسجد تعمیٖر کرکھ، گۄناہ کوٚرُکھ، ثوابٕے کوٚرُکھ، مگر میٲنۍ نبیَن فرمو، میٲنۍ ٲخر زمانٕکۍ اُمتی دِن مسجدن زخرفت، مسجد سجاون۔ مسجد، مگر ییٚمہِ سۭتۍ اتھ شوٗب چھِ۔ تۄہہِ نے کتھٕے آیہِ نہٕ۔ ییٚلہِ دِلٕے اوس اتھ نٮ۪مازِ سۭتۍ، اتھ مسجد منٛز اژنہٕ سۭتۍ کیٛاہ گژھِ تہٕ مسجد بناونہٕ سۭتۍ کیٛاہ گژھِ؟ تۄہہِ ما کھوٚتوٕ شرارت؟ شرارت کھسہِ۔ اگر تس سۭتۍ رٔلِتھ چھُ یہِ من، اگر تس سۭتۍ چھٔلِتھ تھاو دِل بنکھ ادٕ سوٚن۔ اگر ہُتہِ کھش کوٚرُتھ تہٕ ظُلُم کوٚرُتھ، مسجد دِتُتھ 50,000۔ شرارت ما کھوٚت؟ اگر ہُتہِ ظُلُم کوٚرُتھ ہمسایس، بٹن ہُنٛد زٔمیٖن کوٚرُتھ پننہِ ناو تہٕ مسجد دِتُتھ لچھ۔ اگر ہوٚتہِ کٲنٛسہِ غریٖبس ظُلُم کٔرِتھ مسجد لچھ دیُتُتھ، وَن مےٚ وَن تہٕ یہِ چھو قبوٗل؟ تہٕ نے کتھٕے چھِنہٕ کران۔ یہِ چھا قبوٗل؟ اگر بیٚنہِ ظُلُم کوٚرُتھ، بیٚنہِ ہُنٛد حق کھیوٚتھ، کٔمۍ سُنٛد حق؟ تٔمِس دیُت رۄپیہِ 1000، سۄ کٔرتھن رٲضۍ۔ کتھ پٮ۪ٹھ؟ کتھ پٮ۪ٹھ؟ ہے بے غیرت مسلمانا، بیٚیہِ چھُکھا از ونان؟ ہے بیٚیہِ چھُکھا بیٚنہِ ونان؟ ہے اگر ژٕ حصہٕ نِکھ رشتہٕ مۄکلیو۔ ژےٚ چھِ اسلامٕچ پتہٕ۔ ہے بے غیرت مسلمانا، بیٚیہِ چھُکھا بیٚنہِ دپان، ہے اگر آے ژےٚ یہِ ہسا زٔمیٖن نیوٗ، اگر ہے رۄپیس 10 لچھ نِیَتھ، یور نہٕ ییٖزٮ۪ن۔ میٲنۍ نبی۔ سُہ وۄتھِ پگاہ فِرعونس سۭتۍ۔ استغفر اللہ۔ کۭتیاہ کھیوٚو؟ کۭتیاہ کھیوٚو؟ کتھ کٔرِو۔ کیٛاہ چھُ آز؟ کیٛاہ کرنہِ چھُ آز؟ یہِ گوٚو نہٕ۔ سُن میری بات۔ ژےٚ چھُے نہٕ تصوُر وُنہِ پتہٕے۔ شاباش، ژےٚ چھُے نہٕ۔ توے چھُے ژےٚ گُنمات صوفیانہِ۔ تُہۍ نہٕ چھِو کتھٕے کران۔ کٕم؟ صوفیانہِ باصفا ژےٚ تصوُرس منٛز۔ وُچھ کیٛاہ چھُ بنان۔ یوٚدوَے ژٕ چھُکھ۔ کٔمۍ سُنٛد وَنیٛاو مےٚ؟ تُہۍ نہ چھِو نہٕ۔ تُہۍ گوٚژھ آسُن بس۔ واز محمود، پٔرِو بڑِ رحمت اللہ۔ پَر سا بڑِ بڑِ۔ تُہۍ چھِوا پتہ واز محمود؟ پتہ چھُوا؟ ییٚلہِ أمِس ییٚمہِ دُنیا نقل اوس کرُن، تیٚلہِ لگہِ ٹایم۔ یہِ چھُ بسترِ مرگس پٮ۪ٹھ پیوٚمُت۔ کُس؟ رحمت اللہ۔ جلوٕ گر گوٚو رسول۔ وُنیُک تام ہیوٚک نہٕ کٲنٛسہِ صوفین ؤنِتھ۔ ییٚتہِ چھِ واریاہ نہٕ کینٛہہ، مےٚ چھِ واریاہ چہرٕ گژھان نظرِ، یِمن یہِ صوفیتٕچ زیٖر چھِ۔ میڈیا چھُ چلان، وُنہِ ونان۔ امی یوت ووٚن۔ دوٚپُن، یارٕ چانے حسنُکُے تصویر۔ یِہوٚے گوٚو صلوا کما رأیتمونی۔ یارٕ چانے حسنُکُے نار دوٚدمُت عشقسٕے حٲضِر چھُس۔ پاک شانن عاشقن ہُنٛد چھُس غلام۔ خاکسار و شبر و شبیر چھُس۔ پتہٕ ووٚنُن، دوٚپُن، یارس ییٚلہِ ووٚنُم، ییٚتہِ چھُوا؟ پھُٹمُت اوسُس۔ دوٚپمَس، یا رسول اللہ، وۄنۍ چھَم نہٕ ہٮ۪کتھ۔ بوزان چھُوا؟ وۄنۍ چھُس ریش گوٚمُت سفید۔ ریش چھُس گوٚمُت۔ دوٚپُن، اورٕ ووٚننم یارن۔ قسم ہٲوِتھ وَنان واز صٲب۔ وٕچھ عبادت کتھ چھِ وَنان۔ دوٚپُن، واللہ مےٚ دوٚپنم یارنٕے۔ واللہ مےٚ دوٚپنم یارنٕے تا رنٛد کرتھ بہٕ۔ قسم ہٲوِتھ، قسم ہٲوِتھ۔ دوٚپُن، ستار ژٕے چھُکھ ٲبنٕے میانٮ۪ن ستر کرٲنی۔ عطار دپان، عطرِ سۭتۍ بویند کرتھ بہٕ۔ وۄنۍ کیٛاہ کوٚرُن کٲم، أمۍ لگوو دستار۔ شاباش، کیٛاہ لگوو؟ وۄنۍ کیٛاہ ووٚنُن ییٚمِس زمانہٕ کِس ییٚمِس مولویَس؟ دوٚپُن، یوٚدوَے ژٕ چھُکھ ٲبدار زُو، تھوٚد مہٕ تھاو دستار۔ تھوٚد مہٕ تھاو۔ سیوٚد پکنٕکۍ چھِ بار زُو، یار پنُن ژھار۔ وۄنۍ کس سۭتۍ کرو گۄڈٕ کنیکشن؟ تُہۍ نے کتھٕے چھِو نہٕ کران۔ وۄنۍ کس سۭتۍ رلاوٕ گۄڈٕ دِل؟ یارس سۭتۍ۔ کر سا کتھ، کس؟ کس سۭتۍ؟ یوٚتام نہٕ نٮ۪مازِ منٛز یارس سۭتۍ دِل ٲسی۔ وۄنۍ واتناوتھ بہٕ ژٕ تتھ، تتھٕے واتناوتھ۔ یۄس ژےٚ کتھ بوزٕنۍ چھے۔ یوٚتام نہٕ نٮ۪ماز، ہے، تُہۍ چھِو نہٕ کتھٕے کران۔ یوٚتام نہٕ نٮ۪مازِ منٛز، اتھ ونے بہٕ کتھ۔ یارس سۭتۍ، وَن سُہ نٮ۪ماز منٛز۔ نہ، تُہۍ ؤنِو سٲری۔ یوٚتام نہٕ نٮ۪مازِ منٛز یارس پٮ۪ٹھ درود ٲسی، یوٚتام نہٕ نٮ۪مازِ منٛز یارٕ سٕنٛز زان ٲسی، وۄنۍ یہِ نٮ۪ماز لٔجا کُنہِ منٛز تاجدارو چٲنۍ نٮ۪ماز۔ کتھ چھنا کرٕنۍ؟ شاباش، کتھ چھوا کرٕنۍ؟ کتھ چھوا کرٕنۍ؟ ییٚلہِ تاجدار اتھ عشقس منٛز اوس گژھان، کٔرِو سبحان اللہ۔ ژےٚ نَے وُنہِ پتہٕ چھُنہٕ ٲخری کلام۔ گۄڈٕ گژھِ آسٕنۍ زان۔ تُہۍ کٔرِو کتھ، کیٛاہ گژھِ آسٕنۍ؟ پتہٕ چھے نٮ۪ماز۔ پتہٕ چھے نٮ۪ماز۔ پتہٕ چھے؟ ییٚلہِ نہٕ زانٕے ٲس تہٕ نٮ۪ماز۔ اللہ اکبر کرنہٕ سۭتۍ چھےٚ نٮ۪ماز۔ آز بوٗزِو تُہۍ۔ یوٚتام نہٕ یارس سۭتۍ زان گژھِ، یوٚتام نہٕ یارس سۭتۍ وصل گژھِ، سُہ چھُکھ رکوع کران، سجدٕ کران۔ ییٚتہِ چھُوا؟ توجہ تھٲیِو سٲری ییٚتہِ، مہربٲنی کٔرِتھ۔ بس 2 منٹ، بہٕ نِمہٕ نہٕ زیادٕ۔ تیٚلہِ کرو بنٛد۔ بس یہِ حدیث بوٗزِو۔ حدیث چھُ اَتہِ۔ تۄہہِ آوا سمجھ؟ یوٚتام نہٕ یارس سۭتۍ سۄ نٮ۪ماز کتھ لگہِ؟ نہ، یوٚتام نہٕ نٮ۪مازِ منٛز تصوُر یار آسہِ۔ تُہۍ چھِوا ییٚتۍ؟ سۄ نٮ۪ماز کتھ لگہِ؟ مےٚ چھے ژےٚ کتھ۔ ہُمۍ کوٚر عرض، تاجدار، نٮ۪ماز کتھ چھِ؟ شاباش، نٮ۪ماز۔ تُہۍ ؤنِو بڑٕ بڑٕ، نٮ۪ماز۔ أتھۍ پٮ۪ٹھ چھُنا موضوع؟ تیٚلہِ پزیو نہٕ یہِ موضوعٕے دیُن۔ دوٚپمَس، ان تعبد اللہ، ان تعبد اللہ کأنک، ؤنِو بڑٕ بڑٕ، تراہ، فإن لم تکن تراہ فإنہ یراک۔ دوٚپمَس، اے سوال کرن والہِ، اے أزکِس مولوی سٕنٛدۍ پٲٹھۍ نہٕ کینٛہہ، مُفتی چھُ کھسان یَتھ نا یَتھ ممبرس پٮ۪ٹھ، چھُ وَنان یِتھ پٲٹھۍ، تُہۍ چھِو نا بوزن وٲلۍ آسان۔ بہٕ چھُس دَپان، تۄہہِ کیٛاہ گوٚو؟ تُہۍ بوزن وٲلۍ تہِ کٕم چھِو؟ تہٕ پرن وٲلۍ تہِ کٕم چھِو؟ پتہٕ چھُ کھسان مُفتی صٲب نا کوٚت؟ پتہٕ چھُ وَنان تۄہہِ بڑِ، نبی چھُنا اَن پڑھ، نبی چھُنا بے خبر۔ تُہۍ چھِو وَنان، حضوٗرَس منٛز چھُ پَتہٕ نہ چھُ یہِ، پَتہٕ نہ چھُ یہِ، پَتہٕ نہ چھُ یہِ۔ سُہ چھُ کَلہٕ گِلناوان، تُہۍ تہِ چھُس کَلہٕ گِلناوان۔ بیٛاکھ چھُ کَران کٲم، پَتہٕ چھُنہ نیران تُہۍ بازرٕ منٛز۔ بہٕ چھُس تیز پَہَن۔ تُہۍ اوس؟ پَتہٕ چھُ کَران کٲم، کٕڑان نہ تسبیح۔ کیٛاہ کٕڑان؟ تسبیح۔ یِتھ پٲٹھۍ۔ پتہٕ چھُ پکان بازرٕ منٛز کِتھ۔ کھو، کھو، جو ڈرو مت۔ پتہٕ چھُس دپان، ہے، کیوں؟ دوٚپُن، ہتھ حظ گوٚو برابر۔ گرٛن۔ شاباش، کیٛاہ؟ ژےٚ نہٕ پتہٕے وُنہِ۔ ژےٚ نہٕ دِلٕے تتھ سۭتۍ۔ أمۍ پرنہٕ سۭتۍ کیٛاہ ووٚتھ نکھٕ؟ سوال کٔمۍ کوٚر؟ تُہۍ کٔرِو کتھ تیز تیز۔ سوال کٔمۍ کوٚر؟ تاجدار نماز کتھ چھِ ونان؟ بس بوٗزِو تُہۍ جواب، بس۔ اتھ لگہِ نہٕ ٹایم۔ یہِ چھُ موضوع زیوٗٹھ، بہٕ ونو تۄہہِ ٲخری کتھ۔ ان تعبد، ؤنِو بڑِ بڑِ، ان اللہ۔ ژےٚ ییٚلہِ عبادت کرکھ کس؟ وَن بڑِ بڑِ، کس؟ کأنک تراہ۔ ژٕ زٲنۍ زِ پننہِ جایہِ بہٕ چھُسن خۄدا وٕچھان۔ کیٛاہ؟ شاباش، بہٕ چھُسن۔ اگر نہٕ وۄنۍ یہِ حالت بنی، تیز تیز، اگر نہٕ وۄنۍ یہِ، تیٚلہِ زٲنۍ زِ پننہِ جایہِ، فإنہ یراک، خۄداے چھُ مےٚ وٕچھان۔ یِہوٚے گٔے نماز۔ تۄہہِ منٛز کٔمۍ پٔر؟ نہ، تۄہہِ منٛز کٔمۍ پٔر؟ ڈاکٹر علامہ اقبال۔ تُہۍ پٔرِو اقبال یاد۔ سُہ ژاو مسجد، کوٚت ژاو؟ بس ٲخری کتھ۔ دوٚپُن، جو میں کبھی، جو میں کبھی سر بسجود ہوا تو زمیں سے آنے لگی یہ صدا، تیرا دل تو ہے صنم آشنا، تجھے کیا ملے گا نماز سے؟ وۄنۍ کۄس نماز چھو پران؟ پٔرِوا سۄے نماز؟ بوٗزوا کۄس نماز؟ یتھ ووٚن شہید کربلا۔ کٔمۍ؟ امامِ۔ دوٚپُن، مت پوچھ زاہد میرا مذہب ہے کیا؟ مت پوچھ زاہد، میں مذہب عشق سے ہوں، عدم میری بقا ہے، میرا واسطہ خنجر سے ہے، زخمی میرا دل ہے، مرتا بھی ہوں، جیتا بھی ہوں، خون جگر پیتا بھی ہوں، میں سر بسجود۔ شاباش، میں کربلا کے میدان میں نمازیں بھی پڑھتا ہوں، وہ بھی تلواروں کے سائے میں۔ رۄبا از کر دادٮ۪ن دوا۔ اتھ لگہِ واریاہ۔ پتہٕ ونہٕ بہٕ تۄہہِ حضوٗر سٕنٛز نماز۔ مگر ٲخری کتھ بوٗزِو۔ ہے، بہٕ کرٕ سا ٲخری کتھ۔ بہٕ کرٕ بند۔ ٲخری کتھ۔ تۄہہِ چھُو وُنیُک تام بوٗزمُت ٲخری کلام کیٛاہ اوس تاجدار؟ ہاں؟ ییٚلہِ نبی رحمتس نقل اوس کرُن، شاباش، کیٛاہ اوس؟ یِمو ترٛوو سرِ مبارک حضرت عائشہ سٕنٛزِ کۄچھِ منٛز۔ یاد ما آسہِ؟ دوٚپُن، یُس بہٕ ژھاران اوسُس، تۄہہِ اوس سمجھ؟ تٔتھۍ سۭتۍ چھُ ملاقات کرُن۔ ٲخری کلام۔ پیغمبر صٲبو تُل دستِ مبارک۔ دوٚپُن، اللہم، ہے پاک پروردگار، ژےٚ خٲطرٕ التحیات والصلوات والطیبات چھِنہ ڈٲلۍ۔ تمام عبادت، مٲلی، جٲنی، کس خٲطرٕ؟ لہذا مہربٲنی کٔرِتھ، مہربٲنی کٔرِتھ، ییٚلہِ نماز پٔرِو، عبادت کٔرِو، تصور تھٲیزیو یہِ، سۄے عبادت کٔرِو، خٲلص عبادت، یتھ منٛز یار رٲضۍ آسہِ۔ امام راغب اصفہانی لیکھان رحمۃ اللہ علیہ، دوٚپُن، توٚتام اوس نہٕ اوٚنٛگُج تھاوان پتھر کینٛہہ۔ کتھ منٛز؟ تشہدس منٛز۔ توٚتام اوس نہٕ اوٚنٛگُج تھاوان پتھر کینٛہہ، یوٚتام نبی سلامِ جواب دِیہِ ہے۔ آہا، سۄ گٔے عبادت، سۄ گٔے نماز۔ وَلہٕ أتھۍ نمازِ کر پٲروی، یِہوٚے نماز پر۔ ہۄ نماز مہٕ پر۔ نہ، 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 بہٕ چھُسے نہٕ، تۄہہِ چھے بہٕ ناراض۔ دِکھاوا نماز مہٕ پر۔ ریاکٲری ہٕنٛز عبادت چھے یِوان بٕتھِس لگاونہٕ۔ تو میٲنۍ قسم، سۄ نماز مہٕ پر، سۄ ذِکر مہٕ کر، یتھ منٛز ریا گژھی۔ ژٕ کٔرۍ زِ ذِکر سۄ، عبادت کٔرۍ زِ سۄ، یتھ منٛز رٲضۍ گژھی تہٕ خۄدا تہٕ خۄداے سُنٛد۔ صلی اللہ علیک یا وسلم۔ اللہ، اللہ، صلی علیک یا رسول اللہ وسلم۔ یا نبی چارٕ کر لاچار۔ دستگیر۔ ارے اللہ صلی اللہ، رسول اللہ۔ سٲری پٔرِو درود چھُ۔ یا نبی پردٕ تھوٚد تُلِو رویس، جان وندو ہوے امبر مویس۔ اللہ صلی اللہ رسول اللہ۔ یا نبی چھُ شہنشاہ عالی، سٲنۍ عالم حض خٲلی۔ اللہ صلی اللہ۔ وۄنۍ تھوٚوُ تۄہہِ یاد، نماز گٔے، یا گژھِ بندٕ زانُن بوٗشن، یہِ چھُ حدیث، نتہٕ گژھِ بندٕ زانُن مےٚ چھُ خۄدا وٕچھان۔ یِہوٚے کیٛاہ گٔے؟ باقٕے اَمہِ نٮ۪بر یُس چھُ، تۄہہِ اوس سمجھ؟ سۄ گٔے نماز۔ اللہ تعالیٰ دِیِن اَسہِ یِژھٕے نماز پرُن۔ آز دٲے لدن داہ دن دوا، یِمو یتھ مدد کوٚر، یتھ مجلس، خداے تِہنٛدِ خانہ آباد، کُلہِ بیمارن شفا۔ وصلی اللہ تعالیٰ علی خیر خلقہ۔